بَجہِ وٲژٕس بہٕ تور کۄلگوم رٲژ ہٕنٛز 1 بَجہِ تہٕ وُچھُم سُہ. مےٚ دِتُکھ وُچھنہٕ مےٚ دِتُکھ مُلاقات وارٕ کارٕ. خۄدایَن اوٚنُم گَرِ منٛز. اَسہِ حظ گٔے خوشی سٮ۪ٹھاہ. اَسہِ اوس یِمو بَتہٕ پھوٚلا کھیوٚمُت ساروٕے. اَسہِ حظ گٔے خوشی سٮ۪ٹھاہ. نٮ۪مازِ بَلہِ درٛاے تہٕ یِم تہِ آیہِ سٲری ہجوٗم کٔرِتھ سٲنِس آنٛگنَس منٛز. یِمَن تہِ مَنٲو خوشی. اَسہِ آیہِ آز گَرٕ وٲلۍ آیہِ گَرو منٛز نیٖرِتھ. تِمو رٔٹٕس بہٕ نالہٕ منٛز. تِمو کٔر مےٚ خوشی. مےٚ دوٚپُکھ مےٚ چھو وٕنۍکٮ۪ن خوشی. بہٕ وۄتھٕ تھوٚد وٕنۍکٮ۪ن. تٔمۍ دوٚپ أمِس کَرو تھپھ. مےٚ چھِ زَبردَس خوشی کیٛازِ مےٚ آو پَنُن نیٚچوٗ تٔمۍ سُنٛد نیب آو مےٚ. سُہ ہَسا وُچھ اَسہِ, سُہ ہَسا روٚٹ اَسہِ. تہٕ حظ تٔمِس ہَسا چھِ کیٛاہ تھام علاج چَلان. تہٕ پَتہٕ کوٚر ایس پی یَن فون, ڈی ایس پی یَن فون, یِمو تھدیا تھدیا اَفسَرو. جاوید صٲبَس گژھِ بیٚنہِ واتٕنۍ, بیٚیہِ حظ گژھٮ۪س واتٕنۍ پَنٕنۍ مِمی, بیٚیہِ گژھٮ۪س واتُن پَنُن پاپہٕ, بیٚیہِ گژھٮ۪س پَنُن بوے واتُن. پَتہٕ حظ وٲتۍ أسۍ توٚت رٲژ ہن 1 بَجے. توٚتانۍ ٲسۍ أسۍ بِہِتھ. رٲژ ہن 1 بَجے وٲتۍ أسۍ توٚت. مےٚ حظ روٚٹ یِتھ پٲٹھۍ دوٚجمَس, میٛانہِ خۄدایا مےٚ دِژ وۄنۍ زِندٕ مُلاقات, مےٚ دِژیو مُلاقات. تہٕ شُکُر خۄدایَس کُن, شُکُر خۄدایَس کُن. تِمَن لٔڑکَن لٔج سا ؤنٛدِتھ یِمو مےٚ تٔمِس نیٚچی سُنٛد مُلاقات دیُت. قدمہٕ قدمہٕ پَتہٕ قدمہٕ پَکنٲوہَس. دوٚپُکھ آسا کینٛہہ چھُنہٕ پَرواے, ییٚتہِ چھُ ییٚتہِ چھُ ییٚتہِ چھُ, تہٕ واتنٲوہَس تٔمِس نِش. تَتٮ۪ن حظ اوس ایس پی صٲب تہِ, ڈی ایس پی صٲب تہِ, سٲری حظ ٲسۍ تَتٮ۪ن. بہٕ چھَس تِہِنٛدۍ شُکُر گُزار. تِمَن چھَس بہٕ سَتہِ لَٹہِ کَران مُبارک. مےٚ ووت پَنُن بَچہِ, مےٚ میلنو پَنُن بَچہِ. مےٚ کوٚر تٔمِس نالمُت, مےٚ کٔر تٔمِس مۄنہِ مُلاقات. تٔمِس حظ وٕچھ مےٚ نہ حظ واریاہ مُشکِل گوٚو. تہٕ کانٛہہ اوس کھٮ۪وان, کانٛہہ اوس نہٕ کھٮ۪وانٕے. پَتہٕ کیٛاہ کَرٕ ہا, أڑۍ ٲسۍ بِچٲرۍ, اَڑٮ۪ن اوس نہٕ بِچارٮ۪ن یِوان کھٮ۪نَے. اَسہِ ٲس موج, یہِ ٲس نہٕ بِچور کِہیٖنۍ کھٮ۪وان. تہٕ شُکُر خۄدایَس کُن, راتہٕ پٮ۪ٹھ کھیٚیِم بَتہٕ, راتہٕ پٮ۪ٹھ کھیٚیِم بَتہٕ تہِ چاے تہِ. أمۍ ووٚن گۄڈٕ کالہٕ ییٚلہِ خبر ٲس نہ یِنَے, تہٕ أمِس تہِ زَن دِلَن گٔے. دوٚپُن مےٚ دِیِو چاے, مےٚ گوٚو ییٚتٮ۪ن خبر کیٚنٛہہ. تہٕ پَتہٕ حظ آیہِ اورٕ تیُتھُے وارٕ کارٕ, مطلب خبر. دوٚپُکھ سُہ لوٚگ اَسہِ. أسۍ کَتہِ اَنو سۄ مطلب زبان. أسۍ پَرو شُکُر ڈی سی صٲبَس حظ. یہِ چھِ أسۍ مطلب کَران شُکُر پَرُن. تٔمۍ تہِ کوٚر واریاہ ہِمَت, یا ایس ایچ او صٲبَس یا گورنَر صٲبَس أپیٖل کَران. تِمو کوٚر واریاہ ہِمَت. تھوٚڑُکھ سون بوے لوٚگ. اَدٕ ٲسۍ نہٕ بِچٲرۍ راتَس تہِ شۄنٛگان, تِم ٲسۍ نہٕ راتَس. جاوید برٛدَر, تہٕ ییٚلہِ ہَسا اَسہِ یہِ واقع بوٗز 23 شامَس, کوٚرُکھ اَسہِ فون یِتھ پٲٹھۍ تُہُنٛد گٲڑۍ ہوٚتھٮ۪س. اَسہِ ییٚلہِ بوٗز, بہٕ گوٚوُس توٚتَس, تَتہِ مےٚ وُچھ تَتھ فون نیٖرِتھ. مےٚ گوٚو واریاہ گھبراہٹ. پَتہٕ کوٚر مےٚ پاپَس فون, مےٚ چھِ یِتھ پٲٹھۍ دٔلیٖل. پَتہٕ کوٚر اَسہِ تَمہِ پَتہٕ آرمی فون, پُلیٖسَس فون. تِم آیہِ, تِمو ووت تَنہٕ پٮ۪ٹھ راتھ کِس کالہٕ کِس دَمَس تام تِمَن تَلاش پوٗرٕ کَران. مگر أسۍ ٲسۍ واریاہ پریشان. اَسہِ ٲسۍ وۄنۍ چھِ أسۍ آرمی ہِنٛدۍ فوج, یِم پُلیٖسٕکۍ, یِمَن چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار. یِمو مان ژٕ سٲنِس بٲیِس کٔر راتھ دۄہ یِمو محنت, یِمو لوٚب یہِ. بہٕ ہَسا اوسُس واریاہ پریشان. مےٚ ٲس تہِ فیملی, موج تہِ چھِ مان بٮ۪مار, أمِس تہِ چھِ لَگان دَوا. پانہٕ تہِ چھُس بہٕ بٮ۪مار اوسُس, مےٚ تہِ اوس أچھَن تکلیٖف. بہٕ اوسُس اَمبَرسَر, بہٕ اوسُس أمۍسٕے پونٛسہٕ ہٮ۪وان. یِہوٚے اوس مےٚ پونٛسہٕ دِوان ہُہ رَٹ گٔہ. مگر مےٚ حظ ترٛٲو راتھ سٲرٕے آش. مےٚ دوٚپ بہٕ کِتھ پٲٹھۍ پَکناو یِہِنٛز فیملی, پَنٕنۍ فیملی پَکناو بہٕ. کیٛاہ کَرٕ بہٕ کیٛاہ کَرٕ پانَس. بہٕ چھُس پانہٕ چھان کٲم کَران. بہٕ چھُس رۄپیَس 4 ہَتھ یِمَن دۄہَس دِوان مےٚ وۄستہٕ. مےٚ دوٚپ بہٕ کِتھ پٲٹھۍ پَکناو ییٖژ فیملی یِمَن 4 ہَتھ رۄپیہِ. پَنُن پان پَکناوان کِنہٕ یِم پَنٕنۍ کِنہٕ پَنُن عیال پَکناوان, لۄکٕٹۍ لۄکٕٹۍ شُرۍ. یِم تہِ یور ٲسۍ یِوان, چاہے آرمی ٲسۍ یِوان, چاہے پُلیٖس ٲسۍ یِوان, تِم ٲسۍ دِوان. اَسہِ گٔے 5 یا 7 دۄہ گٔے أسۍ, یِم بوٗٹھ چھِنہٕ اَسہِ نٮ۪بَر کٔرمٕتۍ کینٛہہ, نہ ٲسۍ کھٮ۪وٲنی تِم کینٛہہ. حظ کٔر کٲم اَسہِ. تہٕ پَتہٕ حظ کوٚر مےٚ ڈی ایس پی صٲبَن تہِ فون, دوٚپُن یِتھ پٲٹھۍ سُہ ہَسا گوٚو رِکَوَر, سُہ لوٚب اَسہِ, سُہ چھُ ٹھیٖک, تُہۍ بٔرۍزیو نہٕ پَرواے کینٛہہ. وۄنۍ ییٖزیو تۄہہِ پَتہٕ موج ٲسۍ سۭتۍ. أمِس دَپو بہٕ گژھٕ واریاہ محنت. یِم تہِ درٛاے تَمی ساتہٕ اعلان, کوٚرُکھ مَسجِد پٮ۪ٹھ رٲژ 9 بَجہِ کوٚرُکھ اعلان. یِم درٛاے تَمی ساتہٕ سولَر ہٮ۪تھ سٲرۍسٕے باغَس. پھیٚیِم آڑَن, پھیٖرِم باغَن منٛز, پھیٖرِم کُنہِ کھَرٮ۪ن تانۍ, کُنہِ کھَرِ تانۍ پھیٖرۍ یِمو. اَڑٮ۪ن سۭتۍ اَتھَن کٲم تہِ. أسۍ چھِ یِہِنٛدۍ شُکُر گُزار سٮ۪ٹھاہ. یِمو تہِ کٔر زَبردَست محنت گامہٕ برابر.